لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب۔ ربنا ظلمنا، اے رب، اسہِ چھُ ظُلم گوٚمُت پننٮ۪ن پانن پٮ۪ٹھ۔ یِہوٚے دُعا چھُ موٚنگمُت یُس بہٕ وٕنکٮ۪ن منٛگنہِ گوٚوس۔ آدم علیہ الصلوۃ والسلام، تمہِ وقتہٕ ییٚمہِ ساتہٕ تٔمۍ سُنٛد توبہٕ گوٚو قبوٗل۔ وقت چھُ کم، اتھ منٛز تہِ کوٚرُکھ گوٹالا، دوٚپُکھ آسمانس کُن وٕچھ۔ آدم علیہ الصلوۃ والسلام، تتہِ وٕچھُن نامِ مبارک لیکھِتھ محمد عربی صلی اللہ علیہ وسلم۔ مگر یہِ ہسٹری کتہِ أنِکھ؟ یہِ أنِکھ شیعن ہٕنٛزِ کتابہِ منٛز، تِکیازِ تِمن گوٚو نہٕ ہضم محمد صلی اللہ علیہ وسلم۔ تِمو دوٚپ علی رضی اللہ تعالیٰ عنہ اوس تتھ لیکھِتھ، مگر سُنیو اوٚن، یِمو ووٚن پتہٕ محمد صلی اللہ علیہ وسلم اوس آسمانس لیکھِتھ، تہٕ تٔمۍ دیُت اَمے دُعہُک وسیلہٕ اللہ تبارک و تعالیٰ ہس، تہٕ آدم علیہ السلامس کوٚر ربِ کائناتن دُعا قبوٗل۔ مگر قرآن کیٛاہ وَنان؟ اگر قرآن مجیدس پٮ۪ٹھ نظر آسہِ، أتی گژھن یِم بنٛد۔ سورہ بقرہ آیت نمبر 37۔ محفوظ کٔرِو تھوڑا کمہِ ٹایم۔ دَپان، مےٚ ہیٚچھنوو کلمات آدم علیہ الصلوۃ والسلام۔ رد گوٚو یِہِنٛدِ اَمہِ حدیثُک۔ دَپان، مےٚ ہیٚچھنوو آدم علیہ السلام کلمات، فتاب علیہ، پتہٕ کوٚرُم أمۍ سُنٛد توبہٕ۔ مےٚ ہیٚچھنوو آدم علیہ السلام کلمات، فتاب علیہ، پتہٕ کوٚرُم أمۍ سُنٛد توبہٕ قبوٗل۔ تِم کلمات کتھ منٛز آیہِ؟ تِم آیہِ سورۃ الاعراف، سورہ نمبر 7، آیت نمبر 23۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ یِمے کلمات پٔرۍ آدم علیہ الصلوۃ والسلام۔ اللہ تعالیٰ ہن کوٚرُس توبہٕ قبوٗل۔ اے رب، اسہِ تہِ پٔرِو یِم کلمات، سون توبہٕ تہِ کر قبوٗل۔ اے رب، بہٕ چھُس پانہٕ سٮ۪ٹھاہ گۄناہ گار، مگر یتھ منٛز چھِ کینٛہہ داڑھی سفید، موے سفید بُزرگ تہِ ربا، یِمو منٛز ما آسہِ کانٛہہ نیک، نوجوانو منٛز ما آسہِ کانٛہہ نیک۔ ربا، میٲنۍ گۄناہ تہِ کاس، ربا، میٲنۍ گۄناہ تہِ کر صاف۔ ربا، یِتھ کٔنۍ سفید کپُر چھُ صاف آسان گۄناہو نِش، ربا، تِتھے کٔنۍ کر اسہِ سارنٕے سامعیٖنن ہٕنٛدۍ، بوزن وٲلۍ سٕنٛدۍ تہٕ ونن والٮ۪ن ہٕنٛدۍ، سارنٕے ہٕنٛدۍ گۄناہ کر معاف۔ اے بار اللہ، ژٕ چھُکھ غفور رحیم، ژٕ چھُکھ گۄناہ معاف کرن وول۔ ربا، أسۍ چھِ ژےٚ منٛگان، ژےٚ روزہو منٛگان، انشاءاللہ وفات تہِ دِزِ پانس منٛگن منٛگنٕے، اے رب کائنات۔ تمام گۄناہن کر معاف۔ ربا، ییٚمِس کانٛہہ ہم غم تٔمِس کر معاف، ییٚمِس کُنہِ قٕسمُک مصائب، ربا، ژٕے چھُکھ زانان دِلن ہٕنٛدۍ واقف، کس کیٛاہ چھُ دِلس منٛز، ربا، یِم تمام جٲیز حاجت کر روا۔ ربا، اگر کانٛہہ بیمار چھُ سامعیٖنن منٛز، ییٚتہِ یا نٮ۪برٕ، اے رب کائنات، تِمن کر شفایہِ کامل عطا۔ ژےٚ سوا چھُنہٕ شفا دِنہٕ وول کانٛہہ۔ ربا، ژٕے چھُکھ زانان چٲنۍ کرٛیشن، ژٕے چھُکھ زانان ییٚمِس کِتھ کٔنۍ گژھِ مُشکِل دوٗر، یہِ کِتھ کٔنۍ گژھِ صحیح۔ اے رب، اسہِ تہِ تھاو صحت و سلامت، بیٚیہِ تھاو قائم دیٖنس پٮ۪ٹھ۔ وما علينا إلا البلاغ۔